کٔشیٖر کر پَننُے سایہِ ییٚتہِ وۄنۍ ییٖژٕ کامہِ کَرکھ تَتہِ چھے میانہِ یِم کِتاب پٲنٛس یِم ترٛٹ تون نارنہِ تک میانہِ پَروَردِگار جے کے بوس والٮ۪ن ہٮ۪کہٕ نہٕ ژےٚ برونٛٹھ کَنہِ ہور کٔرِتھ وۄنۍ چھُ یُتُے وَنان تِمن تہِ کر ژٕ کیٚنٛہہ ہدایت دِو تِم تہِ ترٛایَن ڈیٖل کَم زیادٕ آز تہ تھووُکھ أچھن پٮ۪ٹھ پوٚٹ آز تُجِکھ آز آو بٕتھِ سیوٚدُے ایٚگزام میانہِ پَروَردِگارا وۄنۍ چھُ ژےٚ تام وٲرداتھ کٔرزِ نہٕ کینٛہہ میانہِ پَروَردِگارا رٕژ وَتھ ہٲیزِ میانہِ